وإذا الصحف نشرت، وإذا السماء كشطت. اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا، محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ بے شمار درود و سلام۔ دنیا کِس بارس منٛز چھُ قرآن و سنتس اندر اسہِ کینٛہہ بجہِ بجہِ حقیقت بیان کرنہٕ آمژٕ۔ تِمن اندر چھِ اکھ حقیقت کہِ یہِ دنیا چھُ أکِس مسلمانس خٲطرٕ خوشین تہٕ غمن ہُنٛد امتزاج تہٕ مجموعہ آسان۔ دوٚیِم حقیقت چھِ یہِ کہِ مسلمان سٕنٛدِ خٲطرٕ چھِ حقیقی زندگی آخرتٕچ زندگی۔ ترٛیٚیِم حقیقت چھےٚ یہِ کہِ آخرت چہِ زندگی ہٕنٛز کامیٲبی چھےٚ اللہ تعالیٰ سٕنٛزو رضامندیو، بیٚیہِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛزو تابعداریو سۭتۍ حٲصِل گژھان۔ تہٕ اللہ تعالیٰ کٔرِن اَسہِ دُنیاہَس اندر تہِ تہٕ آخرتَس اندر تہِ کامیاب۔ کٕہٕنۍ تہِ اِنسان ہیٚکہِ نہٕ دُنیاہَس اندر پننہِ خٲطرٕ خٲرٕے خٲر جمع کٔرِتھ۔ اگر تہِ أکِس اِنسانَس پننِس وَسَس اندر آسہِ ہا، تیٚلہِ ٲسۍ تَمِکۍ ساروی کھۄتہٕ زیادٕ حق تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تِمن تہِ آو یہِ بیان کرنہٕ، تُہۍ کٔرِو اعلان کہِ لو كنت أعلم الغيب لاستكثرت من الخير وما مسني السوء، کہِ تُہۍ کٔرِو اعلان، اگر بہٕ غٲب زانان آسہٕ ہا، تیٚلہِ کرٕ ہا بہٕ پننہِ خٲطرٕ خٲرٕے خٲر جمع، بیٚیہِ واتہِ ہا نہٕ مےٚ تیٚلہِ زانٛہہ کانٛہہ تکلیٖف۔ مگر تکلیٖفن ہُنٛد سامنہٕ پیوٚو کرُن پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ آخرت چہِ کامیٲبی ہٕنٛز یِم زن ذمہ داری چھِ فرمان بردٲری ہٕنٛدِس صوٗرتس اندر، تِمن اندر چھُ رۄب سُنٛد اکھ حُکم، سُہ گوٚو فانكحوا ما طاب لكم من النساء، کہِ اِنسان گوٚژھ رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدِ ہایمتہِ طریٖقہٕ مُطابقن اکھ عظیٖم ذمہ داری انجام دیُن، یتھ نصف دیٖن وننہٕ آو۔ من تزوج فقد استكمل نصف الدين۔ ییٚمۍ اِنسانن نکاح کوٚر، تٔمۍ کوٚر پنُن نصف دیٖن مکمل۔ فليتق الله في النصف الباقي۔ امہِ پتہٕ فرمووُکھ، وۄنۍ کھوژِن سُہ اللہ تعالیٰ ہس باقٕے نصفس اندر۔ مطلب چھُ کہِ وۄنۍ کٔرِن باقیس نصفس پٮ۪ٹھ تہِ محنت۔ تہٕ نکاح علاوٕ یۄس زن باقٕے زندگی چھِ، تتھ آو تمہِ چٮ۪ن عباداتن ہٕنٛدِس اہتمامس آو نصف دیٖن وننہٕ تہٕ نکاحس آو نصف دیٖن وننہٕ۔ نکاحکیو مسنوٗن احکامو اندرٕ چھُ اکھ حُکم، اکھ ترغیب، اکھ تعلیٖم، اکھ ارشاد، اکھ تربیت کہِ نکاح گوٚژھ گژھُن سہل تہٕ آسان۔ أتھۍ پٮ۪ٹھ ٲس پٔتمہِ مجلس اندر کتھ چلان، خير النكاح أيسره، کہِ نکاحن اندر چھُ ساروی کھۄتہٕ خٲرٕ وول بہتر نکاح سُہ یُس ساروی کھۄتہٕ سہل آسہِ۔ اتھ متعلق سپُد کینٛژن آیاتِ کریمہن پٮ۪ٹھ کتھ، بیٚیہِ کینٛژن احادیث مبارکہن پٮ۪ٹھ کتھ۔ ییٚلہِ یہِ مضموٗن وننہٕ آو، چوٗنٛکہِ اتھ اندر نکاحس یِم زن آسٲنی ہٕنٛدۍ پہلو چھِ، تِم چھِ واریاہ۔ یِمن ایامن منٛز کیازِ آو امیُک ذِکر کرنہٕ؟ تتھ چھُ وجہ، سُہ آو ذِکر کرنہٕ پٔتمہِ مجلسہِ اندر تہِ، کہِ أسۍ چھِ پننِس معاشرس اندر، پننِس سماجس اندر یِمن دۄہن کثرت سان نکاحُک انعقاد لبان۔ پتہٕ آو وننہٕ کہِ نکاحٕچ یِم زن آسٲنی ہٕنٛز یِم زن پہلو چھِ، تِم چھِ واریاہ، مگر تِمن پٮ۪ٹھ آیہِ نہٕ وُنہِ کتھ کرنہٕ۔ یِمو پہلوو اندرٕ آو أکِس پہلوس پٮ۪ٹھ کتھ کرنہٕ، سُہ گوٚو تیسیر الصداق، یعنی مہرٕچ آسٲنی۔ مہرٕ کِس آسٲنی متعلق یہِ کینٛژھا ذِکر کرنہٕ آو، امہِ سۭتۍ سپُد بعض سامعین کرامن کینٛہہ اشکالات۔ تہٕ اللہ تعالیٰ دِیِن تِمن تہِ جزایہِ خیر، یِم یِم اشکالات ہٮ۪تھ برونٛٹھ کُنتھ آے، تِکیازِ یہِ چھُ حدیث مبارک بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، إن من الناس مفاتيح للخير ومغاليق للشر۔ لوٗکن اندر چھِ کینٛہہ تِم یِم زن خٲرٕکۍ دروازٕ کھولنٕکۍ باعث چھِ بنان، شرٕکۍ دروازٕ بند کرنٕکۍ باعث چھِ بنان۔ وَإِنَّ مِنَ النَّاسِ مَفَاتِيحُ لِلشَّرِّ وَمَغَالِيقُ لِلْخَيْرِ۔ فرمووُکھ، بیٚیہِ چھِ لوٗکن اندر کینٛہہ تِم یِم زن خٲرٕکۍ دروازٕ بند کرنٕکۍ باعث چھِ بنان، شرٕکۍ دروازٕ کھولنٕکۍ چھِ باعث بنان۔ رۄب بنٲوِن اَسہِ گۄڈٕنِکہِ جماعتہٕ اندرٕ، بیٚیہِ دِیِن اَسہِ رۄب تمام قٕسمہٕ کیو شر انگیزیو نِش نجات۔ تہٕ یُس زن یِمو اصحابو یِم اشکالات برونٛٹھ کنٮ۪تھ تھٲے، یہِ بنیو باعث کہِ اتھ مضموٗنس دِمو دوبارٕ نظر۔ امہِ پتہٕ کرو تِمن احادیث کریمہن، احادیث شریفہن، بیٚیہِ آیات کریمہن پٮ۪ٹھ کتھ، یِم زن اتھ بارس اندر بعض لوٗکھ چھِ سمجھان، یہِ چھِ مہرس اندر کثرت کرنس یا مہرس اندر مبالغہٕ کرنس اندر جوازیت فراہم کران۔ گۄڈٕنیتھ کرو کینٛژن حدیث شریفن کُن اشارٕ۔ گۄڈٕنیُک حدیث شریف یُس اتھ بارس اندر علماء کرام بیان چھِ کران، سُہ کوٚرُکھ بیان کہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "إذا أتاكم من ترضون دينه وخلقه فزوجوه۔" ییٚلہِ تۄہہِ یی سُہ رِشتہٕ یتھ اندر تۄہہِ دیٖن تہٕ اخلاق آسن پسندیدٕ، یعنی سُہ آسہِ قابلِ قبوٗل، سُہ آسہِ مطابق شرع، فزوجوه، سُہ رِشتہٕ کٔرِو۔ إلا تفعلوا تكن فتنة في الأرض وفساد عريض۔ اگر نہٕ تُہۍ تہِ کٔرِو، زٔمیٖنَس اندر گژھِ فتنہٕ فساد برپا۔ علماء کرامو کوٚر بیان کہِ یتھ حدیث مبارکس اندر یُس زن تربیت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ کوٚرُکھ بیان کہِ تۄہہِ گوٚژھ دیٖندٲری تہٕ اخلاقن سۭتۍ برابری یِنۍ، یتھ أسۍ ونان چھِ۔ مگر سۄ برابری گژھِ آسٕنۍ مطابق شرع۔ نتہٕ آسہِ کٲنٛسہِ انسانن بد اخلاقیت پننہِ جایہِ اخلاق سمجھمٕژ، ظٲہِر کتھ چھِ تس یی نہٕ اخلاقن سۭتۍ برابری۔ کٲنٛسہِ آسہِ نعوذ باللہ بے دیٖنی دیٖندٲری سمجھمٕژ، تٔمِس کتہِ یی دیٖندٲری سۭتۍ برابری؟ اس لیے یہِ چھِ شرعٕچ مطابقتٕچ کتھ۔ علماء چھِ دپان، ییٚتہِ نسن آو نہٕ یہِ وننہٕ کہِ ییٚلہِ سُہ گُتُل مال ہٮ۪تھ تۄہہِ برونٛٹھ کُنتھ آمُت آسہِ۔ ییٚتہِ آو وننہٕ، ییٚلہِ رٕتۍ اخلاق آسن، رٕژ دیٖندٲری آسہِ، سُہ رِشتہٕ کٔرِو قبوٗل۔ گوٚو، ییٚتہِ نس توٚر فِکرِ کہِ مہرٕ کِس بارس منٛز سختی کرٕنۍ، تنگی کرٕنۍ، لڑایہِ لاگٕنۍ، فساد تُلٕنۍ، اتھ کُن نسا چھُنہٕ اسہِ امِچ اہمیت یا امِچ تربیت چھنہٕ اسہِ کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ دوٚیِم دلیٖل یۄس علماء دِژ مہر کِس سہوٗلیت کِس بارس منٛز، سُہ چھُ سُے حدیث شریف یُس سہل رضی اللہ تعالیٰ عنہ ہٕنٛز روایت پٔتمہِ مجلس اندر گُزرے، مگر اتھ اندر چھِ ترٛےٚ نقاط۔ تِمن منٛز چھُ اکھ نقطہٕ یُس تِمن فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووس، "تزوج ولو بخاتم من حدید۔" یہِ چھُ صحیح حدیث مبارک، صحیح بخاری وغیرہ کتابن اندر۔ فرمووس، کر نکاح، اگرچہِ ژٕ اکہِ شِستٕر وٲجِس پٮ۪ٹھٕے نکاح کرکھ۔ گوٚو، ییٚتہِ نس چھُ واضح فرماوُن محمد رسول اللہ صلی اللہ علیہ وسلم کہِ اگر کٲنٛسہِ تنگی آسہِ، اگر کٲنٛسہِ مُشکِلات آسن، تٔمۍ سٕنٛدِ خٲطرٕ ہیٚکہِ یوٗتاہ کم تہِ قلیٖل تہِ مہر بٔنِتھ۔ دوٚیِم یُس اتھ حدیث مبارکس اندر اشارٕ چھُ، سُہ گوٚو أمِس شخصہٕ سُنٛد دپُن، "لكن هذا إزاري۔" ییٚلہِ گرٕ گوٚو، دوٚپُن، "تتہِ نہ حظ لٔب نہٕ مےٚ وٲج، وۄنۍ حظ چھِ یہِ لوٗنٛگۍ یُس تٔمۍ مہرس اندر پیش کٔر۔" أمِس فرموو نہٕ محمد رسول اللہ صلی اللہ علیہ وسلمو کہِ یہِ لوٗنٛگۍ کیٛاہ لوِ کہِ ژٕ چھُکھ مہرس اندر دِوان۔ گوٚو، تِمو کٔر امہِ اعتبارٕ یہِ لوٗنٛگۍ أمۍ سٕنٛز قبوٗل۔ البتہ فرمووہس کہِ اگر ژٕ أمِس یہِ دِکھ، ژےٚ کیٛاہ روزی پانس؟ گوٚو، ییٚتہِ نسن توٚر فِکرِ کہِ امہِ اعتبارٕ تہِ چھُ مہرٕ کِس تخفیٖفس کُن میلان اشارٕ۔ ترٛیٚیِم، یُس زن اتھ منٛز فرموو ٲخرس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووس کہِ "زوجتك"، مےٚ کوٚرمَے ژےٚ نکاح، "معها"، علی ما معک من القرآن"، تتھ پٮ۪ٹھ یہِ کینٛژھا ژےٚ قرآنِ کریٖم یاد چھُے، تِم قرآنِ کریٖمٕکۍ سورہ شریٖفہ کرکھ ژٕ أمِس یاد۔ اگر أسۍ اکھ معنی چھُ یہِ کہِ اِنسان دَپہِ، "ہتہٕ حظ قرآنِ کریٖم، اَتھ کُس ہیٚکہِ پتہٕ قۭمَتھ کٔرِتھ؟" نعوذ باللہ۔ یہِ کَتھ وَنٕنۍ چھےٚ تٔمۍ سٕنٛز صحیح، مگر یہِ چھُنہٕ قرآنِ مجیٖدَس بدلہٕ کینٛہہ نکاح۔ یہِ چھُ در حقیٖقت یُس یہِ تحفیٖظ کَرِ، میمورایز کرنایہِ أمِس خاتوٗنہِ قرآن۔ اگر تَتھ پٮ۪ٹھ تھوڑا حدیٖث أسۍ دُنیاہَس اندر تہِ چھِ أسۍ وٕچھان، یُس زَن کانٛہہ عالمِ دیٖن، یُس زَن اَسہِ قرآن پَرناوان، پَتہٕ کوٗتاہ ہدیہِ چھِ أسۍ تٔمِس دِوان؟ گوٚو، یہِ چھُ تَتھ ہدیَس معاوضہٕ ییٚتہِ نَسَن نکاح کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس زَن رایج تہِ اگر اوس یا جٲیز تہِ اگر اوس، تَتھ اندر تہِ چھَنہٕ کثرت کَرٕنۍ، مطالبہٕ کَرٕنۍ، ڈِمانڈ کَرنہِ، لڑایہِ لاگنہِ، سُہ چھُنہٕ شریعتُک تقاضہٕ۔ گوٚو، ییٚتہِ نَسَن توٚر فِکرِ اَمہِ اعتبارٕ تہِ کہِ کم مہرس کُنتھ چھِ اشارٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ہٕنٛز روایت، یتھ منٛز تِمن سوال آو کرنہٕ، کانٛہہ انسان دپی، اتھ مہر کِس بارس منٛز کیازِ چھُ زیادٕ تفصیٖلن منٛز گژھُن؟ مگر اگر تُہۍ وٕچھِو، نکاح کٮ۪ن اخراجاتن ہُنٛد سورُے مضموٗن چھُ أتھۍ مہر کِس مسلس پٮ۪ٹھ دٔرِتھ۔ سُہ گژھِ اَسہِ برونٛٹھ کُنتھ واضح۔ مہرن اندر کیازِ چھِ زیادتی گژھان یا تتھ اندر کیٛاہ چھِ فسادات، تتہِ نسن گژھِ اَسہِ واضح کہِ نکاحن اندر یِم زن خرافات چھِ، تِمن ہُنٛد اکثر خرافاتن ہٕنٛز بُنیاد چھِ مہر درٛوگراوُن۔ صحیح مسلمٕچ یۄس یہِ روایت چھِ، اتھ اندر آو اکھ شخص سوال کرنہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس مہر کِس بارس منٛز ام المؤمنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، کہِ تِم کِتھ پٲٹھۍ ٲسۍ مہر دِوان۔ أتھۍ چھِ تِم دِوان جواب۔ گوٚو، یہِ اوس تِمن تجسس سانٮ۪ن اسلافن کہِ أسۍ وٕچھہاو کِتھ پٲٹھۍ ٲسۍ مہر دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ أسۍ چھا، چوٗنٛکہِ أسۍ چھِ واریاہن معاملاتن منٛز سوال کران، یہِ چھا سُنت کِنہٕ نہ، یہِ چھا شریعت کٮ۪ن تعلیٖماتن مُطابق کیٛاہ موافق کِنہٕ نہ؟ کیٛاہ مہر کِس بارس منٛز چھِ أسۍ یہِ سوال کران کہِ تِہُنٛد مہر کمہِ مُطابق اوس؟ یِتھ پٲٹھۍ کہِ یتھ صحیح مسلم کِس روایتس اندر سوال آو کرنہٕ ام المؤمنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، تِمو فرمو جواب، كان صداق النبي صلى الله عليه وسلم لأزواجه 12 أوقية ونشا، فذلك 500 درهم۔ فرمووُکھ، مہر اوس آسان محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد پننٮ۪ن ازواج طاہراتن ہٕنٛدِ خٲطرٕ رضوان اللہ تعالیٰ علیہن اجمعین 12 اوقیہ، بیٚیہِ فرمووُکھ ونشا، بیٚیہِ نِش۔ اَمہِ پتہٕ کران وضاحت، یہِ کوٗتاہ گوٚو، فرماوان، فذلك 500 درهم، تِم گٔے 500 درہم۔ ییٚمیُک اَسہِ پٔتمہِ لٹہِ عرض کوٚر، یُس زن ییٚمہِ زمانہٕ کہِ کرنسی مُطابق 40,000 رۄپیہِ آس پاس چھُ بنان۔ یُس یہِ ذِکِر تِم کران چھِ مہرُک، أسۍ چھِ عام پٲٹھۍ سماجس منٛز یہِ بوزان کہِ ہے، مہرٕ کِس ہُرِرس یا مہرٕ کِس میکسِمم نہ حظ چھُنہٕ اتھ حدٕے، تُہۍ نہ حظ ہیٚکِو نہٕ حد اتھ خٲطرٕ کٔرِتھ۔ أمِس انسان سُنٛد یہِ سوال کرُن چھُ صحیح یا أمۍ سُنٛد یہِ اعتراض کرُن چھُ صحیح، مگر کاش أسۍ بناوہو سماج کٮ۪ن نکاح کِس بارس منٛز مسائلن ہٕنٛدۍ باحث، ادراک وٲلۍ، شعوٗر وٲلۍ۔ اَمہِ پتہٕ کرہو أسۍ یہِ سوال کہِ کم کھۄتہٕ کم مہر دِنس چھِ حظ کینٛہہ لِمِٹ؟ مِنِمم مہر چھِ حظ کینٛہہ لِمِٹ؟ گوٚو، سٲنۍ کوٗشِش گٔژھ آسٕنۍ تیٚلہِ، چوٗنٛکہِ ییٚلہِ یہِ مضموٗن سورُے مُکمل گژھِ، تَمہِ ساتہٕ تہِ کریو مےٚ تِمن پننٮ۪ن صاحبن یی عرض کہِ تۄہہِ چھُ آیندٕ بوزُن۔ مگر مےٚ چھُ یِہوٚے باسان کہِ آز تہِ گژھِ نہٕ یہِ مُکمل۔ یوٚتام نہٕ اِنسان مضموٗن پوٗرٕ آسہِ بوزان، توٚتام گژھِ نہٕ سُہ کانٛہہ فٲصلہٕ نیُن کُنہِ کلامس متعلق یُس سُہ بوزان آسہِ۔ تہٕ الحمدللہ، چوٗنٛکہِ آز چھُ یہِ ریکارڈ گژھان، اس لیے ہٮ۪کن تِم انشاءاللہ تِم اصحاب تہِ بیٚیہِ باقٕے تہِ بوٗزِتھ، یِم زن نہٕ آز یور ہیٚکہِ یِتھ۔ اللہ تعالیٰ کٔرِن سارنٕے پنٕنۍ حفاظت، سارنٕے ہٕنٛدٮ۪ن حالن پٮ۪ٹھ کٔرِن اللہ تعالیٰ رحم۔ تہٕ مےٚ کوٚر عرض یہِ کہِ یُس یہِ مہر چھُ، یہِ مہر کِس بارس منٛز چھُنہٕ کانٛہہ تہِ عالم یہِ ونان کہِ یہِ ہسا چھُ شرط یا یہِ ہسا چھُ فرض۔ ییٚمۍ 41 ساس دیُت، تٔمۍ ہسا کوٚر حرام، یہِ چھُنہٕ کانٛہہ تہِ ونان۔ مگر ییٚلہِ مہرٕچ کہِ کثرتٕچ، زیادتی ہٕنٛز کتھ چھِ وۄتھان، تمہِ ساتہٕ چھِ سٲری عالم ونان، "لقد كان لكم في رسول الله أسوة۔" اتھ کیٛاہ ونو أسۍ جواب؟ پرن وول تہِ کیٛاہ ونہِ اتھ جواب؟ بوزن وٲلۍ تہِ کیٛاہ ونن أسۍ جواب؟ یہِ مہر کیٛازِ دیُت امہِ اندازٕ محمد رسول اللہ صلی اللہ علیہ وسلم؟ بیٚیہِ کیٛازِ کوٚر پتہٕ محدثینو امہِ اندازٕ امیُک تذکر؟ پتہٕ کیٛازِ کٔر امہِ اندازٕ تِمو اتھ وضاحت، تِم تشریحات، تِم تفسیرات وٕچھا أسۍ؟ اس لیے عمر رضی اللہ تعالیٰ عنہ ہٕنٛز روایت تہِ چھِ سنن ترمذیس منٛز۔ تِم فرماوان، "ما علمت رسول الله صلى الله عليه وسلم نكح شيئا من نسائه"، مےٚ چھُنہٕ کانٛہہ تہِ علم، فرمان عمر رضی اللہ تعالیٰ عنہ، کہِ نکاح کیٛاہ کوٚر کانٛہہ محمد رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن ازواج طاہراتن سۭتۍ رضوان اللہ تعالیٰ علیہن اجمعین، "ولا أنكح شيئا من بناته"، یا کوٚر تِمو نکاح پننٮ۪ن بچین، یِم زن دختران چھےٚ محمد رسول اللہ صلی اللہ علیہ وسلم رضوان اللہ تعالیٰ علیہن اجمعین، "على أكثر من 12 أوقية"، 12 اوقیہ کھۄتہٕ زیادٕ۔ یہِ چھِو تُہۍ بوزان، ہُتھ حدیث مبارکس اندر تہِ آو یی، یتھ حدیث مبارکس اندر تہِ آو یی۔ امہِ پتہٕ وٕچھو وۄنۍ جابر رضی اللہ تعالیٰ عنہ ہٕنٛز روایت۔ فرمان، "كنا نستمتع على عهد رسول الله صلى الله عليه وسلم بالقبضة"۔ اکھ روایت چھِ تِہٕنٛز مرفوع۔ سۄ روایت چھےٚ کہِ ییٚمۍ ہسا اکھ مۄٹھ سوٚت دیُت، روایت بہٕ پرٕ تِم الفاظ، تِکیازِ یہِ چھےٚ زاد المعاد فی ہدی خیر العبادس اندر نقل کٔرمٕژ علامہ ابن القیم رحمۃ اللہ علیہ۔ سۄ چھےٚ سیرتٕچ سۄ کِتاب یۄس انشائی اندازس اندر چھےٚ لیکھنہٕ آمٕژ۔ مطلب چھُ یہِ کہِ سیرتُک تربیتی نچوڑ۔ کِتاب چھِ واریاہ بے شمار سیرتس پٮ۪ٹھ لیکھنہٕ آمٕژ، مگر سیرت پرٕنۍ، اکھ گوٚو أسۍ کرو اینجاے یا أسۍ گژھو لطف اندوز سیرت کیو واقعاتو سۭتۍ۔ بیٛاکھ گوٚو پرٛٮ۪تھ کُنہِ مسلس منٛز کیٛاہ چھِ سانہِ خٲطرٕ رہنمٲیی۔ اتھ پٮ۪ٹھ لیٚچھ نہٕ یِژھ دوٚیِم کِتاب، یوٚتام مےٚ معلوٗمات چھِ، یتھ اُمتس منٛز کٲنٛسہِ سیرتس پٮ۪ٹھ۔ یۄس کِتاب لیٚچھ علامہ ابن القیم رحمۃ اللہ علیہ، یتھ ناو چھُ زاد المعاد فی ہدی خیر العباد۔ وٕچھِو وۄنۍ امیُک ٹایٹل، امیُک معنی تہِ کیٛاہ چھُ؟ زاد المعاد، قیامتس خٲطرٕ رختِ سفر، تیٲری ہُنٛد سامان۔ مگر کمہِ منٛز؟ فی ہدی خیر العباد، تمام بندن ہٕنٛدِس سردارس، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس، تِہنٛدِ طریٖقہٕ اندرٕ اخذ کوٚرمُت۔ گوٚو، بہٕ چھُسو تۄہہِ تھاوان یہِ زادِ راہ برونٛٹھ کنہِ، تیٲری ہُنٛد سامان برونٛٹھ کنہِ۔ کتھ خٲطرٕ؟ آخرتس خٲطرٕ۔ اوٚنُم کتہِ؟ تمام لوٗکن ہٕنٛدِس سردارس تہٕ قائدس محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ حیاتِ طیبہ منٛز۔ ناوٕ سۭتی ترِ فکرِ یہِ کِتاب کیٛاہ چھِ۔ اتھ اندر چھِ تِم باب لیکھان، قضاء النبی صلی اللہ علیہ وسلم فی الصداق، نبی صلی اللہ علیہ وسلمن ہُنٛد مہر کِس بارس منٛز فٲصلہٕ، مہر کِس بارس منٛز تِہُنٛد طریٖقہٕ کار۔ امہِ پتہٕ انان اتھ منٛز واریاہ احادیث، تِمن اندر انان یہِ حدیث شریف۔ حالانکہ یہِ حدیث چھُ ضعیف، مگر اتھ چھِ موقوف بیٛاکھ روایت، سۄ تہِ کرٕ بہٕ تۄہہِ ضروٗر عرض۔ گۄڈٕ پرٕ بہٕ یہِ روایت، اتھ اندر چھُ آمُت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ہٕنٛز صحیح مسلمٕچ روایت، 12 اوقیہ، سۄ درج کرنہٕ پتہٕ انان یہِ روایت کہ من أعطى في صداق ملء كفه سويقا أو تمرا فقد استحل۔ ییٚمۍ مہرس اندر دیُت اکھ مۄٹھ سوٚت یا کھٔزٕر، تٔمۍ ہسا کوٚر پنُن نکاح حلال۔ چونکہ أسۍ چھِ یتھ زمانس منٛز زر پرست، مادٕ پرست، مال پرست، شکم پرست، اوے چھِ اَسہِ صرف ہُمن روایتن پٮ۪ٹھ نظر پٮ۪وان۔ أسۍ چھِنہٕ کفایت پسند، أسۍ چھِنہٕ سُنت پسند، أسۍ چھِنہٕ شرعی یِم زن مقاصد چھِ آسان تِمن پٮ۪ٹھ زیادٕ نظر۔ سماج کٮ۪ن تہٕ اُمت کٮ۪ن حالتِ زارس پٮ۪ٹھ چھنہٕ اَسہِ زیادٕ نظر آسان، توے چھنہٕ اَسہِ نۄم حدیث شریف نظرِ گژھان۔ جابر رضی اللہ تعالیٰ عنہ، یۄس زن صحیح روایت، تِم فرمان، كنا نستمتع على عهد رسول الله صلى الله عليه وسلم بالقبضة۔ تِہٕنٛز روایت یۄس چھِ، سۄ چھِ صحیح کہِ أسۍ ہسا ٲسۍ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز نکاح کران أکِس مۄچھِ پٮ۪ٹھ۔ ییٚلہِ بہٕ یہِ حدیث ونان چھُس، مےٚ چھِ پتہ أسۍ سٲری بوزن وٲلۍ کیٛاہ آسو سونٛچان۔ ظہوٗر صٲب ونان، أمِس چھا سماجٕچ پتہ؟ بیٚیہِ چھُ یہِ آز برونٛٹھ 1443 ہجری چھُ، ییٖتۍ ؤری گٔے منٛزٕ، آز کتہِ چلہِ یہِ، نعوذ باللہ۔ ہے، ییٖتۍ کرور چھِ گژھان خرٕچ تہٕ اَتہِ چھا خٔزٕر مۄچھِ پٮ۪ٹھ خانٛدر کرُن؟ بیٚیہِ باقٕے اخراجات ییٖتیٛاہ، مہرسٕے متعلق کیٛازِ چھِ یہِ دٔلیٖل؟ یِم اعتراضات روزن توٚتام، یوٚتام نہٕ تۄہہِ یہِ سورُے مضموٗن بوٗزِو۔ ساروی کھۄتہٕ میون اکھ بوٚڑ جواب چھُ اتھ سٲرسٕے یہِ کینٛژھا یِم اعتراضات چھِ، لقد كان لكم في رسول الله أسوة حسنة، چھُ رۄب سُنٛد جواب۔ نمبر 2، کیٛازِ کوٚر سانیو محدثین کرامو رحمت اللہ تعالیٰ علیہم اجمعینو دۄہ تہٕ راتھ پنُن نہٕ کینٛہہ، بلکہِ پنُن پان گولُکھ یِم احادیث مبارکہ جمع کران تہٕ یِمن تحقیق کران تہٕ یِمن رٲچھ کران؟ نعوذ باللہ، یہِ اوسا سورُے فضوٗل کارخانہٕ؟ نعوذ باللہ۔ کیٛاہ سٲنِس سماجس اندر واتہِ نا بعضے نوبت یہِ؟ مےٚ اوس راتھٕے اکھ شخص کران، دوٚپُن، اَسہِ حظ چھِ بٔچی رۄبن سوٗزمٕژ، رب العالمین کٔرِن سانٮ۪ن بٔچین تہِ پنٕنۍ حفاظت، بیٚیہِ کٔرِن سارنٕے اصلُک ہدایت۔ دوٚپُن، تٔمۍ دوٚپ، مےٚ گژھِ مہر مصحف، بس، مےٚ چھُنہٕ مہر ضروٗرتھٕے۔ وۄنۍ ییٚلہِ ژےٚ نِش یہِ خبر واتہِ، ژٕ دَپَکھ، سُہ کوٗتاہ گوٚو؟ 50 رۄپیہِ۔ لاگَکھ ژٕ فتوا دِنہِ۔ یہِ چھِ خبر کیٛاہ، نعوذ باللہ ثم العیاذ باللہ، یِتھٮ۪ن چھِنہ أسۍ وَنان سماجَس منٛز یِم گٔے ڈٔلِمٕتۍ۔ پَتہٕ کَرَکھ ژٕ بیٚیہِ یِہوٚے، اگر اجوا خٔزرٕ أنٛدرٕ وَنَے بہٕ ژےٚ 50 رۄپیَن کۭتیٛاہ خٔزٕر یِن، تَتہِ واتہِ برابر ژےٚ أتھۍ پٮ۪ٹھ کَتھ، یِم چھِ اَتھَس منٛز خٔزٕر کٔژ تام۔ وۄنۍ چھُ سوال، یہِ چھا نکاح صحیح؟ بہٕ دَپہٕ یُتُے یوت، نہ صرف یہِ نکاح چھُ صحیح، بلکہِ وَنہٕ بہٕ، یہِ چھُ احادیث مبارکن مطابق، یِم ہیٚچھنٲوۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ بٔچی آسہِ بعضے جان خاندانٕچ، یُس نکاح آسہِ کرُن، سُہ تہِ آسہِ بعضے بڑِ خاندانُک، رب العالمین کٔرِن سٲنِس حلالس اندر برکت۔ بعضے آسہِ یہِ پننِس سماجس منٛز اکھ رٕژ مثال یژھان قٲیِم کرٕنۍ۔ یا امہِ پتہٕ یی بعضے ژےٚ سماجس منٛز تیُتھ گرا کانٛہہ، تیُتھ مسلہٕ اکھ، ییٚتنَس یُتُے ہیٚکہِ اکھ انسان مہر دِتھ۔ بیٚیہِ کٔرِو تُہۍ پانے انداز، اگر أسۍ یتھ حدس پٮ۪ٹھ وسنہٕ خٲطرٕ تیار گژھو، اگر أسۍ یتھ حدس پٮ۪ٹھ وسنہٕ خٲطرٕ تیار گژھو، مےٚ چھُ پتہ کہِ یہِ بنہِ نہٕ سون عادت، تِکیازِ تتھ چھِ واریاہ وجوہات، یِم مےٚ اوٚتامٕے عرض کوٚر۔ سٲنۍ مادٕ پرستی، بیٚیہِ سٲنۍ شرع نِش جہالت، بیٚیہِ سون صرف ہمن روایتن پٮ۪ٹھ، کثرت مال تہِ واریاہ وجوہات یِم برونٛٹھ کُن یِن، بیٚیہِ صرف ہمن روایتن پٮ۪ٹھ نظر تھاو۔ مگر مسلہٕ چھُ، اگر واقعی مہرس اندر ییٖژاہ سہوٗلیت کرنہٕ ہیٚکہِ ہا یِتھ، کِتھ پٲٹھۍ گژھان کثرت سان، آسٲنی سان سٲنِس سماجس منٛز نکاح؟ کتہِ آسہِ اَسہِ شکایت کہِ 40 وٕہٕرۍ تہٕ 50 وٕہٕرۍ حظ چھِ حالہِ حٲران، تِمن گوٚژھ نکاحٕکۍ اخراجات پوٗرٕ گژھٕنۍ۔ مگر چھا أسۍ تتہِ نسن کرنہٕ خٲطرٕ تیار؟ حتیٰ کہِ یُس پانس اہلِ حدیث تہٕ اہلِ سنت، ہُہ ؤنۍتن یا یہِ کُنی کتھ چھِ۔ اہلِ حدیث ؤنۍتن یا اہلِ سنت، یِم حدیث تہٕ یِم سنت کوٚت چھِ گژھان؟ اَسہِ چھُ سمجھ یِوان بعضے صرف خٔزٕر اَتھ گۄژرِ گژھِ نیٚبٕرۍ کِنۍ آسُن لیٖکھِتھ، "النکاح من سنتی"۔ باقٕے یِم باقٕے سنت، تِم چھِ سمجھمُت اَتھ یِن پتہٕ فرشتہٕ، تِمے کرن یِمن پٮ۪ٹھ عمل۔ اس لیے بہٕ چھُس نہٕ طلب کران، مےٚ چھِ پتہ أسۍ کتہِ نسن چھِ کھڑا، بہٕ کیٛاہ کرٕ طلب تۄہہِ نِش یا تُہۍ کیٛاہ کٔرِو طلب مےٚ نِش کہِ اَسہِ بنہِ تیُتھ مِزاج کہِ أسۍ کرو أکِس خٔزٕر مۄچھِ پٮ۪ٹھ نکاح۔ مگر کیٛاہ کم از کم چھِنہ یہِ نرمی ہُنٛد تہٕ سہوٗلیتُک تہِ درس سانہِ خٲطرٕ تھاوان؟ کیٛاہ یہِ چیٖز چھُنہ، کیٛاہ اَسہِ ییٚمہِ ساتہٕ اکھ بچہٕ آو نکاح پیغام ہٮ۪تھ، دوٚپُن، "بہٕ حظ ہٮ۪کہٕ رۄپیہِ لچھ دِتھ۔" اَسہِ چھُ أمِس دوٚپمُت، "ژٕ دِ 5 لچھ۔" پتہٕ چھُ دپان، "یہِ بہٕ حظ چھُس باقٕے تیار، مگر یِم 5 لچھ گژھنم نہٕ وُنہِ۔" دپوس، "5 ؤرین پیاروے، مگر فی الحال نہٕ نکاح۔" کیٛاہ تتھ موقعس پٮ۪ٹھ چھا یہِ جسٹِفاے سون تاخیر گژھان؟ کیٛاہ سماجس منٛز امہِ طریٖقُک عذاب جوانن منٛز پھٲلاوُن چھا صحیح؟ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اصلُک ہدایت۔ بیٛاکھ روایت أنۍ علامہ ابن القیم رحمۃ اللہ علیہ، حالانکہ یہِ چھےٚ محدثینن نِش ضعیف، مگر یہِ پَرٕ بہٕ، تِکیٛازِ أنۍ علامہ ابن القیم رحمۃ اللہ علیہ۔ تَتھ اندر چھُ آمُت کہِ بنی فزارہ اندر آیہِ اکھ خاتوٗن۔ أمۍ دوٚپ، مےٚ حظ کوٚر نکاح، سُے کوٚرُم أکِس بوٗٹہِ جورس پٮ۪ٹھ، نعلین، یعنی بوٗٹھ، یَتھ أسۍ چھِ وَنان اصطلاحس منٛز بوٗٹھ، تِم ٲسۍ وَنان بوٗٹہِ جورٕ، نعلین، زٕ۔ رسول اکرم صلی اللہ علیہ وسلم فرموس، رضیت من نفسک و مالک بنعلین، پنُن نفس، پنُن مال ہٮ۪تھ گٔیَکھ ژٕ۔ یعنی یہِ کینٛژھا تٔمِس پانَس آسہِ ہا، تَمہِ دۄہ کۭژاہ ٹرٛکہٕ آسہٕ آسان، سُہ چھُو تۄہہِ سارنٕے پَتہ۔ اَتھ پٮ۪ٹھ کوٚرُتھ ژےٚ بوٗٹہِ جورَس پٮ۪ٹھ یہِ نکاح قبوٗل؟ نعم، اہن حظ، جٲیِز دیُت یہِ قرار رسول اکرم صلی اللہ علیہ وسلم۔ مےٚ کوٚر گۄڈَے عرض، اَتھ رِوایتٕچ سند چھےٚ کمزور۔ وۄنۍ چھُ علامہ ابن القیم رحمۃ اللہ علیہ پتہٕ لیکھان سارنٕے یِمن رِوایتن ہُنٛد نچوڑ۔ فرماوان، فتضمنت هذه الاحاديث، یِم سارنٕے احادیثن ہُنٛد نچوڑ چھُ کیٛاہ؟ ان الصداق لا يتقدر اقله۔ سٲنِس سماجس منٛز کیٛاہ چھُ آسان؟ مہرس نہ حظ چھُنہٕ حد، یعنی سٲنۍ یٔڈ چھَنہٕ بٔرِتھ یِوان وۄنۍ، مہرس نہ حظ چھُنہٕ حد۔ حالانکہ وَنان چھِ صحیح، مگر کلمة حق و یراد بها الباطل۔ کَتھ چھُ وَنان صحیح، مگر مُراد چھُس باطل۔ مُراد چھُس کوٗتاہ کَرو جمع۔ یِہوٚے وجہ چھُ کہِ ییٚلہِ بٔچی ہُنٛد نکاح چھُ آسان، تَمہِ وِزِ چھِ أسۍ آسان اَکھ بوٗلۍ بولان۔ ییٚلہِ بَچَس چھُ نکاح آسان، تَمہِ وِزِ چھِ أسۍ بیٛاکھ بوٗلۍ آسان بولان۔ یہِ بوٚڑ بارٕ ثبوٗت کہِ أسۍ چھِ خود غرضی ہٕنٛدِس روِشہِ پٮ۪ٹھ، سوائے تِم یِمن رۄبن رحم کوٚر، رۄب کٔرِن تمام مُسلمانن رحم۔ فرمان، ان الصداق لا يتقدر اقله، اس لیے نیرو أسۍ اَمہِ منٛز۔ یُس یہِ نفر آسہِ ژےٚ وَنان، مہرس نہ حظ چھُنہٕ زیادٕ کھۄتہٕ زیادَس حد، دٔپۍزٮ۪س کم کھۄتہٕ کمس تہِ چھُنہٕ حد۔ یی فرمان، لا يتقدر اقله۔ وان قبضة السويق، اَمہِ پتہٕ فرمان خضر مۄٹھ، علامہ ابن القیم رحمۃ اللہ علیہ فرمان خضر مۄٹھ او خاتم الحدید یا شستر دایرٕ، والنعلین یا بوٗٹہِ جورٕ، یصح تسمیتہما مہرا، یِمن سارنٕے ہیٚکہِ وننہٕ یِتھ مہر۔ یعنی یہِ چھےٚ سۄ مالیت یَتھ مہر ہیٚکہِ وننہٕ یِتھ۔ وتحل بها الزوجة، نکاح چھُ اَمہِ سۭتۍ حلال گژھان۔ وتضمنت ان المغالاة في المہر مکروہة في النکاح۔ فرمان بیٚیہِ توٚر یِمو احادیث مبارکو سۭتۍ فکرِ کہِ مہرس اندر ایگزیجریشن، اتھ اندر زیادتی کرٕنۍ چھِ نکاحس منٛز مکروہ۔ اگر امیُک مطلب گوٚو یُس مےٚ ٲدۍ عرض کوٚر، اگر نہٕ تتھ حرام ونو، مگر کم از کم فرماو مکروہ۔ علامہ ابن القیم رحمۃ اللہ علیہ۔ مکروہ کیٛاہ گوٚو؟ ناپسندیدٕ۔ یہِ چھُنہٕ شرعاً ٹھیٖک، أسۍ لاگو مانہٕ مان اتھ بارس منٛز۔ وانها من قلة بركته وعسره۔ فرماوان بیٚیہِ چھُ یہِ تران فکرِ کہِ اتھ نکاحس اندر چھِ برکت تہِ کم، تِکیازِ اتھ اندر چھِ مشکلات۔ گوٚو علامہ ابن القیم رحمۃ اللہ علیہ کوٚر اکھ بوٚڑ اشارٕ یتھ کُنتھ کہِ نکاحس اندر ییٚلہِ مہرس اندر مشکلات آسن، تتھ اندر چھِ برکت تہِ کم آسان۔ اس لیے توٚر اسہِ فکرِ یِمو احادیث مبارکو سۭتۍ، سٲنۍ کوٗشش گٔژھ آسٕنۍ، اکوے طرف چھُنہٕ کہِ أسۍ گژھو أکِس سایڈس کُن، تمہِ سۭتۍ پیٚیہِ اسہِ اعتدال۔ اعتدال یی تیٚلہِ، ییٚلہِ أسۍ دُشوٕنین طرفن ہٕنٛدٮ۪ن احادیث مبارکن پٮ۪ٹھ نظر ترٛاوو۔ بیٚیہِ ییٚلہِ ضروٗرت آسہِ کُنہِ وِزِ، تَمہِ ساتہٕ کرو یِمن احادیث مبارکن پٮ۪ٹھ ضروٗر عمل۔ تہٕ بیٚیہِ اگر وۄنۍ کٲنٛسہِ کانٛہہ مجبوٗری آسہِ، کانٛہہ وجہ آسہِ مہر زیادٕ کرُن، سُہ چھا گۄڈٕ صحیح؟ تَتھ خٲطرٕ کیٛاہ چھِ بیٚیہِ شروٗط؟ شےٚ شرط چھِ تَتھ خٲطرٕ علماء ذِکِر کٔرمٕتۍ۔ یِم شرط لازم چھِ أکِس اِنسانَس پالٕنۍ، اَدٕ ہیٚکہِ سُہ مہرَس اندر زیادٕ کٔرِتھ، نَتہٕ چھُ سُنت تہٕ انتہٲیی ترغیب وول یہِ چیٖز کہِ مہرَس اندر کَرِ کٔمی، مہرَس اندر کَرِ نرمی، مہرَس اندر کَرِ سہوٗلیت۔ اللہ تعالیٰ دِیِن اَسہِ سُنت زاننُک توفیٖق۔ چوٗنٛکہِ یہِ چھُ مضموٗن وُنہِ جٲری، یہِ گوٚو نہٕ مُکمل۔ مہرَس اندر سہوٗلیت، أسۍ تھاوو اُمید انشاءاللہ برونٛٹھ کُن تہِ بوزو اَتھ مُتعلق أسۍ احادیث مبارکہ یِن انشاءاللہ، بیٚیہِ باقٕے تشریحات یِن علماء کرامن ہٕنٛدۍ، بیٚیہِ یِم زَن مغالطات چھِ تِمن ہٕنٛدۍ، یِم زَن مبالغہٕ چھِ اَتھ اندر کران، تِہُنٛد تہِ انشاءاللہ ازالہٕ۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اصلُک ہدایت۔ وآخر دعوانا أن الحمد لله رب العالمين.